سٮ۪ٹھٕے محترم تہٕ مُکرم جناب ڈاکٹر رفیق مسعودی صٲب، سٲنۍ وۄستادِ محترم الحاج غلام نبی ڈار صٲب، أزِکۍ سٲنۍ خصوٗصی خطیٖب، میٲنۍ لۄکٕٹۍ بٲے ڈاکٹر امیٖن فیاض صٲب، حلقہ ادب سوناواری حٲجنٕکۍ زعما حضرات، مقتدر تہٕ معتبر ممبران، سانہِ ٹیکنیکل ٹیٖمٕکۍ ہیڈ تہٕ یِمن آن لاین پروگرامن پٔتۍ کِنۍ جناب مجید مجازی صٲب، تہٕ یتھ آن لاین تقریٖبہِ منٛز وٕنکیٚس اسہِ سۭتۍ جُڑن وٲلۍ تمام دوست حضرات، کٲشرِ زبٲنۍ ہٕنٛدۍ ژُکۍ در، مشعل سلطان پوٗری صٲبٕنۍ ہمکار سٲتھی، تۄہہِ سارنٕے وژھِ وٲنجہِ یتھ تقریٖبہِ منٛز استقبال۔ گۄڈٕ یژھٕ بہٕ یہِ کتھ دٲراوٕنۍ زِ بُنیٲدی طور یُس یہِ پروگرام چھُ، یہِ اوس اسہِ آف لاین منعقد کرُن، تہٕ ییٚمہِ خٲطرٕ آسہٕ تقریٖباً تمام تیٲری مُکمل سپزمٕژ۔ تہٕ ییٚمہِ خٲطرٕ اوس سوپور ڈگری کالج وینیو، مگر بدقسمتی سان یُس کوروناہن نَوِ سرٕ کلہٕ کوٚڑ تہٕ تمام مُلکس منٛز چھُ وٕنکیٚس کورونا کہِ وجہ کِنۍ افراتفری۔ کالج گٔے بنٛد، سکوٗل گٔے بنٛد، یونیورسٹی گٔے بنٛد، بازر چھِ بنٛد، پرٛٮ۪تھ کانٛہہ چیٖز گوٚو کورونا کہِ طوٗفانہٕ سۭتۍ وٕنکیٚس تِتر بِتر۔ تہٕ یِتھٮ۪ن حالاتن منٛز یہِ پروگرام فزیکلی کرُن اوس سانہِ خٲطرٕ چیلنج، مگر بہرحال اوس یہِ سانٮ۪ن شیڈیولڈ پروگرامن منٛز، تہٕ اسہِ زون نہٕ مُنٲسِب یہِ پروگرام کُنہِ اندٕ ہٮ۪کون أسۍ منسوخ کٔرِتھ، تہٕ اسہِ کٔر مشاورت تہٕ اسہِ کوٚر یہِ پروگرام آز آن لاین منعقد۔ أزیُک یہِ خطبہٕ چھِ مشعل میموریل خطبہٕ۔ پٔتمہِ لٹہِ تہِ کٔر حلقہ ادب سوناواری حٲجنن مشعل صٲبس پٮ۪ٹھ اکھ بڑٕ شاندار تقریٖب۔ مشعل صٲبٕنۍ شخصیت چھُ، اتھ چھِ واریاہ جژ۔ سانہِ خٲطرٕ مشعل صٲب أکِس تقریٖبہِ منٛز یا أکِس تقریٖرس منٛز بیان کرُن چھُ سٮ۪ٹھٕے مُشکِل۔ مشعل صٲبُن چھُ یہِ قوم، مشعل صٲبٕنۍ چھِ کٲشِر زبان گِراں بار۔ مشعل صٲب ٲسۍ اکھ محقق، مشعل صٲب ٲسۍ اکھ عٲلِم، مشعل صٲب ٲسۍ اکھ وۄستاد، مشعل صٲب ٲسۍ مٲہرِ تعلیٖم، مشعل صٲب ٲسۍ بٔڑۍ نثر نگار تہٕ اکھ جان شٲعر تہِ۔ مگر مشعل صٲبس یُس ساروی کھۄتہٕ بٔڑ ہِش جہت چھِ زندگی ہٕنٛز، سُہ گٔے یہِ زِ سُہ اوس لسٲنی رضاکار، سُہ اوس کلچرل ایکٹیوسٹ۔ سُہ چھُ ادبی مرکز کمراز کٮ۪ن بُنیاد گُزارن منٛز شٲمِل۔ پروفیسر محی الدین حاجنیَس سۭتۍ بوج، احسن صٲبس سۭتۍ سۭتۍ پکن وول، حلقہ ادبُک نکھٕ پھیُک۔ حلقہ ادبس تہِ چھِ تِہنٛدۍ احسان۔ مےٚ چھُ ذٲتی طور یِمن نِش واریاہ ہیوٚچھمُت۔ مےٚ چھُ وارٕ یاد، ییٚلہِ اَکہِ دۄہ مےٚ ٹی وی یَس پٮ۪ٹھ پروگرام کوٚر تہٕ بہٕ یُتھُے گاڑِ منٛز واپس درٛاس، مےٚ کوٚر مشعل صٲبُن فون۔ دوٚپُن، "ذوق لفظس چھِ یا معنی پوٗرٕ پٲٹھۍ پتہ؟" مےٚ دوٚپمَس، "نہ حض حضرت، تُہی کٔرِو۔" ییٚلہِ أمۍ مےٚ ذوق لفظٕچ تفصیٖل ؤنۍ تہٕ معنی ووٚنُن، مےٚ چھُ باسان، مےٚ پیوٚو حضرت مولا علی سُنٛد وٕنکیٚس فرماوُن یاد زِ ییٚمِس شخصس نِش مےٚ اکھ لفظ ہیوٚچھ، بہٕ سپدُس تٔمۍ سُنٛد غلام، پتہٕ چھِ تٔمۍ سٕنٛز مرضی، وہ مجھے رکھ لے یا چھوڑ دے۔ بالکل چھِ یِمن نِش اَسہِ واریاہ ہیوٚچھمُت، یِم چھِ اَسہِ بوٗزمٕتۍ، یِم چھِ اَسہِ وٕچھمٕتۍ، تہٕ سانہِ خٲطرٕ چھِ فخر زِ اَسہِ چھِ مشعل صٲب بوٗزمٕتۍ، اَسہِ چھِ مشعل صٲب وٕچھمٕتۍ۔ تہٕ یِم روزوکھ أسۍ یاد کران پنٕنۍ اسلاف۔ سانہِ پُیہِ ہٕنٛز چھِ بٔڑ یہِ ذِمہٕ دٲری زِ سٲنۍ اسلاف، تِہنٛدۍ کارنامہٕ، تِہنٛز وتھ رٹو أسۍ تہٕ تِہنٛدۍ کارنامہٕ واتناوو نَیہِ پُیہِ تامَتھ، تہٕ تِم تھاووکھ أسۍ یاد، تِم مٔشراووکھ نہٕ أسۍ کینٛہہ۔ آز چھِ تِہنٛدسٕے یادس منٛز یہِ یادگٲری لیکچر اَسہِ منعقد کوٚرمُت، ییٚمہِ خٲطرٕ اَسہِ گُزٲرِش چھِ کٔرمٕژ مےٚ پننِس دوست ڈاکٹر امیٖن فیاض صٲبس۔ تہٕ لیکچر تہِ چھُ، یُس موضوع اَمیُک چھُ، یہِ چھُ بڑٕ واسٹ موضوع اکھ، تہٕ أکِس مختصر وقتس منٛز 10-15 منٹن منٛز اَتھ سۭتۍ انصاف کرُن، تہٕ بیٚیہِ امیٖن صٲبس ہیوٗ عٲلِم، ییٚمِس اللہ تعالیٰ ہن علمُک سوٚدُر دیُتمُت چھُ، تِہنٛدِ خٲطرٕ چھُ بڑٕ کارِ دارد والا کام۔ تہٕ لیکچر چھُ سانہِ سمٲجی، ثقافتی تہٕ تہذیٖبی قدر تہٕ زبان۔ مشعل صٲب روٗدۍ پوٗرٕ وٲنٛسہِ، اگر أسۍ أمۍ سُنٛد نثر تہِ پرو، اگر أسۍ أمۍ سٕنٛز شٲعری تہِ پرو، أمۍ سٕنٛز شٲعری پٔرِتھ چھُ اَسہِ پوٚت منظرس منٛز کُنہِ نتہٕ کُنہِ جایہِ کٔشیٖرِ ہُنٛد سُہ حیا توٚت لول، کٔشیٖرِ ہُنٛد سُہ لول یُس شوٗژ، صاف تہٕ شوٚد لول چھُ، یَتھ منٛز مِلہٕ ژار چھُ، یَتھ منٛز ماے محبت چھُ، یَتھ منٛز بٲے بنٛدُت چھُ، سُہ درٛینٛٹھ گژھان۔ تہٕ بڑٕ میٖٹھ زبان، بڑٕ میوٗٹھ شٲعر۔ تہٕ نثر تہِ ییٚلہِ أسۍ أمۍ سُنٛد وٕچھو، یہِ چھُ سانٮ۪ن قدرن ہُنٛد، سمٲجی قدرن ہُنٛد، سانٮ۪ن یِم سون مارل سسٹم چھُ، ویلیو سسٹم چھِ، یِم سٲنۍ اِتھِکٕس چھِ، یہِ چھُ تِمن ہُنٛد پاسدار تہٕ روادار روٗدمُت۔ یہِ چھُ مشرقی قدرن ہُنٛد روادار۔ توے ژور اَسہِ یَتھ لیکچر کِس مُناسبتس منٛز آز یِہوٚے موضوع زِ أسۍ کرو، حالانکہ گژھُن گوٚژھ یہِ زِ أسۍ گٔژھۍ کرٕنۍ کووِڈس مُتعلق کتھ وٕنکیٚس، أسۍ گٔژھۍ یِتھنٕے رِلیٹڈ موضوعن مُتعلق کتھ کرٕنۍ۔ اکھ جان سجیشن آیہِ ییٚتٮ۪ن وٕنکیٚس یَتھ تقریٖب شروٗع کرنہٕ برونٛہٕے زِ اَسہِ پزِ کووِڈ تہٕ ادب موضوعس پٮ۪ٹھ اکھ مُباحثہٕ کرُن، اکھ تقریٖر کرُن۔ انشاء اللہ المستعان جلدی کرو أسۍ اتھ موضوعس پٮ۪ٹھ بیٚیہِ اکھ لیکچر سیٖریٖز۔ چوٗنٛکہِ یہِ سیٖریٖز روزِ کنٹِنیوٗ، آن لاین کرو أسۍ یا آف لاین کرو، تہٕ نیکسٹ لیکچر یُس آسہِ، سُہ آسہِ تقریٖباً أتھۍ موضوعس پٮ۪ٹھ۔ تہٕ بہٕ چھُس سٮ۪ٹھٕے شُکر گُزار تِمن حضراتن ہُنٛد، یِمو اَسہِ سۭتۍ وقت دیُت، تہٕ خاص کر پننِس بٲیِس ڈاکٹر امیٖن فیاض صٲبُن، یِم پننٮ۪ن سٮ۪ٹھٕے آوریار کٔنۍ تہِ سٲنۍ عرضی مٲنۍ تہٕ آز لیکچر دِنُک کوٚرُکھ فٲصلہٕ۔ بہٕ چھُس بیٚیہِ اَکہِ لَٹہِ تۄہہِ سارنٕے دوستن، سارنٕے حضراتن یَتھ پروگرامس منٛز خۄش آوے کران تہٕ تِمن سارنٕے دوستن ہُنٛد شُکریہ کران، یِہنٛز یہِ پروگرام مُنعقد کرنس منٛز اَسہِ معاونت روٗز۔ وما علینا الا البلاغ۔ شُکریہ۔ جناب ڈاکٹر رفیق مسعودی صٲب، صدر حلقہ ادب جناب شاکر شفیع صٲب، الحاج غلام نبی ڈار صٲب، ثناء اللہ نیاز صٲب، مجید مجازی صٲب و دیگر خواتین و حضرات، السلام علیکم ورحمۃ اللہ وبرکاتہ۔ یِمن حالاتن منٛز أسۍ آز ییٚتہِ جمع سپدان چھِ، دُنیا چھُ زن بیٚیہِ اَکہِ لٹہِ گندک ڈبہِ منٛز ژَمیومُت۔ بہرحال، اللہ تعالیٰ سُنٛد چھُ فضل زِ وُنہِ تہِ چھِ أسۍ توتہِ کینٛہہ ہٮ۪کان کٔرِتھ۔ وۄمید چھِ اللہ تعالیٰ کڑِ اَسہِ ییٚمہِ آزمٲیشہِ منٛز تہٕ دُنیا یی واپس خۄشحٲلی تہٕ پننِس رنگ روٗپس منٛز۔ بہٕ چھُس حلقہ ادب سونا واریُک شُکر گُزار زِ یِمو دیُت مےٚ پروفیسر مشعل سلطان پوری میموریل توسیعی خطبہٕ دِنٕچ دعوت۔ یہِ چھُ میانہِ خٲطرٕ اکھ اعزاز، تِکیازِ مشعل صٲب ٲسۍ اکھ سنجیدٕ اُستاد آسنس سۭتۍ سۭتۍ اکھ صاحبِ دِل تہٕ صاحبِ ضمیٖر ادیٖب تہِ۔ پروفیسر محی الدین حاجنی صٲبس ٲسۍ ہم عصر تہٕ بیٚیہِ ہم کال تہِ روٗدمٕتۍ۔ آسن صٲبس سۭتۍ ٲسٕکھ برادرانہ تعلقات۔ ادبی مرکز کمرازٕکۍ ٲسۍ اکھ اہم رُکُن تہٕ حٲجِن ٲسۍ ہمیشہِ حلقہ ادبہٕ کٮ۪ن پروگرامن منٛز پیش پیش آسان۔ مشعل صٲب، پروفیسر محی الدین حاجنی صٲب تہٕ آسن صٲب ہی بُزرگ یاد کٔرِتھ زون مےٚ یہِ مُنٲسِب زِ أسۍ کرو آز یتھ موضوعس پٮ۪ٹھ کتھ، سون ادبی تہٕ لسٲنی منظرنامہٕ تہٕ سانہِ ادبی تنظیٖم۔ اگر أسۍ دُنیاہُک کانٛہہ تہِ قوم یا مُلک وٕچھون، تِمن چھِ پنٕنۍ اکھ پہچان تہٕ پرزنتھ آسان، تہٕ سُہ پہچان تہٕ پرزنتھ چھِ تِہُنٛد وۄتھُن بِہُن، کھیوٚن چیوٚن، عادات و اطوار، مذہبی عقاید تہٕ امہِ علاوٕ بیٚیو واریاہو طریٖقو ظٲہِر گژھان۔ اتھ کُلہُم تہٕ مجموعی اندازِ زندگی تہٕ اندازِ فکرس چھِ أسۍ کلچر یا ثقافت ونان۔ اتھ اندازِ زندگی تہٕ اندازِ فکرس چھِ ادب وٮ۪ژھناوان، ظٲہِر کران تہٕ امِچ ترجمٲنی کران یا امیُک حسن و قبوح بیان کران، تہٕ دُنیاہُک کانٛہہ تہِ ادب چھُنہٕ زبٲنۍ ورٲے مُمکِن۔ زبٲنۍ لفظ استعمال کٔرِتھ چھُ میون مُراد تحریٖری تہٕ بول چالٕچ دۄنوَے قٕسمٕچ زبان۔ تہٕ امہِ علاوٕ چھِ امہِ سۭتۍ میون اِشارٕ پینٹنگ ہٕنٛدِس کینواسس، سنگ ترٲشی، سینماہٕکِس پردس تہٕ بیٚیہِ تِمن فنوٗنن کُن، یِمن پنٕنۍ اکھ خاص زبان چھِ آسان۔ کٲشُر ادب تہٕ کٲشِر زبان چھِ واریاہ پرٛٲنۍ تٲریٖخ تھاوان۔ ابھینو گپتا، کلہن، شیخ العالم، لل دٮ۪د، مہجوٗر، وہاب پرے، حسن شاہ کھویہامی، آزاد، رحمان راہی تہٕ بیٚیہِ تِم بے شُمار گُنماتھ تہٕ شٲعر چھِ اَمہِ زبٲنۍ تہٕ ادبٕچ میٖلہٕ کنہِ۔ یِمن بے شُمار میٖلہٕ کنٮ۪ن ہٕنٛز گرٛنٛد کرٕنۍ چھِ مُشکِل۔ ناگ، پِشاچ، وسطی ایشیا تہٕ دُنیاہکیو مُختٔلِف علاقو پٮ۪ٹھ مُختٔلِف رنٛگن، مُختٔلِف زُبانہٕ بولن والٮ۪ن، مُختٔلِف مذہبن پٮ۪ٹھ عمل کرن وٲلۍ لُکھ آیہِ کٔشیٖرِ ہِجرت کٔرِتھ تہٕ ییٚتہِ یتھ پڑاوس پٮ۪ٹھ أسۍ وٕنکیٚنس کھڑا چھِ، ترٲوٕکھ امِچ بُنیاد۔ تاریٖخ چھِ یِتھے کٔنۍ بنان۔ یہِ چھِ گاہے تصادم تہٕ گاہے رقابت، گاہے مصالحت تہٕ گاہے سکوٗن و اطمینان۔ ہندوازم، بدھزم، یہودی نشانات تہٕ اسلام۔ کٔشیٖر چھِ یِم سٲری نشان پانس اندر موجود تھٲوِتھ تہٕ سٲنِس کٲشرِس ادبس منٛز أسۍ بیوٚن بیوٚن یِمن سارنٕے تہذیٖبی نشانن ہُنٛد اظہار کران۔ اَکہِ طرفہٕ چھِ أسۍ اکھ واریاہ بٔڑ ادبی تاریخ تھاوان، یِم چھِن کینٛژن میٖلہٕ کنٮ۪ن ہُنٛد ذِکر مےٚ اَمہِ برٛونٛہہ کوٚر، مگر شاندار ادبی میراث وٮ۪ژھناونہٕ خٲطرٕ کۭژاہ تحقیٖقی کوٗشِش چھِ کٔشیٖرِ منٛز آمٕژ کرنہٕ، یہِ چھِ اکھ غور طلب کتھ۔ ولایتہٕ پٮ۪ٹھ آمتیو غٲر مُلکی محققو چھُ واریاہ شاندار تحقیٖقی کامہِ کٔشیٖرِ ہٕنٛدِ ادبہٕ، زُبٲنی، تہذیٖب و تمدُن، سیاست، معاشرت کہِ حوالہٕ کٔرمٕژ۔ جارج گریسن چھُ کٔشیٖرِ ہٕنٛدِس گرامرس پٮ۪ٹھ کٲم کران۔ ناولہٕ صٲب چھُ کٔشیٖرِ ہٕنٛدۍ محاورٕ تہٕ فوک لور جمع کٔرِتھ أہنٛز وضاحت کرنس سۭتۍ سۭتۍ کٔشیٖرِ ہٕنٛدِس تہذیٖبس تہٕ ثقافتس پٮ۪ٹھ اکھ عظیٖم تحقیٖقی مواد جمع کران۔ تہٕ یِتھٕ کٔنۍ چھُ لارنس صٲب کٔشیٖرِ ہٕنٛز تاریخ، جغرافیہ، سیٲسی حالات، رہن سہن تہٕ معاشرت پننہِ کِتابہِ دی ویلی آف کشمیرس منٛز وٮ۪ژھناوان۔ امہِ علاوٕ چھِ ہتہٕ واد تِم شاندار تحقیٖقی کِتاب یِم غٲر مُلکی محققو کٔشیٖرِ ہٕنٛدٮ۪ن مُختٔلِف انہارن مُتعلق لیچھمٕژ چھِ۔ کم وقتس منٛز ہٮ۪کو نہٕ تِمن سارنٕے کِتابن ہُنٛد ذِکر کٔرِتھ، تہٕ بہٕ کرٕ عرض زِ ولایتہٕ چٮ۪ن یونیورسٹین چھُ وٕنکیٚنس تہِ کٔشیٖر، کٔشیٖرِ ہٕنٛدۍ حالات، ییٚتیُک کلچر، مذہبی روادٲری وغیرہ موضوعِ تحقیٖق۔ سوال چھُ یہِ زِ پانہٕ کۭژاہ تحقیٖقی کٲم چھِ کٲشِرۍ پننہِ پانہٕ حوالہٕ کران؟ اوے پیوٚو مےٚ پروفیسر محی الدین حاجنی صٲب یاد۔ سٲنۍ شٲعر حضرات شٲعری لیکھان۔ کٲشُر چھُ ماشاء اللہ کٲشُر زبان گرِ، مارکیٹس منٛز، زٔمیٖنس پٮ۪ٹھ تہٕ ہر جایہِ استعمال کران۔ نٮ۪نٛدٕ بٲتھ چھِ وُنہِ تہِ گٮ۪ونہٕ یِوان۔ سانہِ زنہِ چھِ خانٛدرن پٮ۪ٹھ نہ صرف رِوایتی وَنوُن گٮ۪وان، بلکہِ موجودٕ حالاتن پٮ۪ٹھ پننٮ۪ن بٲتن منٛز شاندار تبصرٕ تہِ کران۔ مُردٕ وانن پٮ۪ٹھ چھِ سانہِ خاتوٗن ورمحل مرثی گٮ۪وان تہٕ یہِ ثٲبت دِوان کٔرِتھ زِ شٲعری چھِ زن تہِ کٲشرٮ۪ن ہٕنٛزن رگن منٛز۔ شٲعری ہُنٛد ٹریڈیشن چھُ کٔشیٖرِ منٛز بہرحال واریاہ اعلیٰ پایُک۔ ابھینو گُپت، کالی داس، کلہن، منکھ، شیخ العالم، للہٕ عارفہ، رسول میٖر، آزاد، مہجوٗر، شمس فقیٖر، محموٗد گٲمۍ، للہٕ دٮ۪د، امیر شاہ کریری، وہاب پرے، حسن شاہ خیامی، رحمان راہی۔ یہِ چھُ اکھ زیوٗٹھ سلسلہٕ تہٕ اتھ سلسلس منٛز چھِ سانہِ تہذیٖبٕکۍ تہٕ تمدنٕکۍ مُختٔلِف انہار۔ اتھ منٛز چھِ سٲنۍ مورخ شٲعر، اتھ منٛز چھِ سٲنۍ فلاسفر شٲعر تہِ، اتھ منٛز چھِ سٲنۍ مذہبی تہٕ روحٲنی شٲعر، اتھ منٛز چھِ سٲنۍ انقلٲبی شٲعر تہِ، اتھ منٛز چھِ حبہٕ خوتوٗن پننٮ۪ن بٲتن منٛز نہ صرف احتجاج کران، بلکہِ ماتم خوٲنی کران تہِ نظر یِوان۔ اتھ منٛز چھُ وہاب پرے درویشی لیکھِتھ تہٕ حسن شاہ خیامی محضر نامہٕ لیکھِتھ وقتہٕ کٮ۪ن فرعونن تہٕ نمروٗدن سۭتۍ لڑٲے زن مٔلۍ ہٮ۪وان۔ تہٕ اتھ منٛز چھِ سٲنۍ صوٗفی شٲعر نیٚبرٕ کیو انہِ گٹیو نِش تنگ یِتھ پٲنۍ پانس اندر گاش ژھانڈنٕچ کوٗشش کران تہِ۔ یِتھ کٔنۍ چھِ اتھ منٛز رحمان راہی صٲبس ہیوٗ دراز قامت شٲعر قدیٖم تہٕ جدیٖد تہذیٖبی تارٕ پانہٕ ؤنۍ رلٲوِتھ کٲشرِ زبٲنۍ ہٕنٛز شٲعری منٛز نٔوۍ نٔوۍ تجرُبہٕ کران تہٕ کٔشیٖرِ ہٕنٛدٮ۪ن مُصیٖبتن تہٕ کٲشرٮ۪ن ہٕنٛدٮ۪ن دۄلابن علمِ نفسیات کیو مُختٔلِف تجرُبو سۭتۍ سمجھنٕچ کوٗشش کران۔ کٔشیٖرِ منٛز پھانپھلے نہٕ ناول تِتھ کٔنۍ کینٛہہ، یِتھ کٔنۍ زِ یہِ صنف دُنیہٕچٮ۪ن باقین زُبانن منٛز وۄپدے تہٕ پھانپھلے۔ البتہٕ کینٛہہ واریاہ اصل ناولہٕ چھِ کٲشرِ زبٲنۍ منٛز لیکھنہٕ آمژٕ۔ افسانن ہٕنٛز رِوایت تہِ چھِ ٹھیٖک ٹھاک طور پننٮ۪ن ہم عصر زُبانن سۭتۍ مُقابلہٕ کرنٕچ کوٗشش کران۔ اختر محی الدین، امین کامل تہٕ بیٚیہِ سٲنۍ نوجوان قلم کار چھِ یِمن صنفن برونٛہہ پکناونٕچ کوٗشش کران۔ گوہر صٲب تہِ چھُ امہِ صنفُک غواص روٗدمُت۔ ییٚتہِ چھُ مےٚ یاد پٮ۪وان زِ سانہِ ادبی تٲریٖخ منٛز چھُ سنسکرتس منٛز اکھ بین الاقوٲمی شہرتٕچ دٔلیٖل کِتاب لیکھنہٕ آمٕژ۔ سنسکرت ناو چھُنہٕ مےٚ ییٚتہِ یاد پٮ۪وان، نہ چھُ مےٚ لِکھٲرۍ سُنٛدُے ناو پتہ۔ البتہٕ یہِ چھُ مےٚ کینٛژن مُستند تٲریٖخی حوالاتن منٛز پوٚرمُت زِ یہِ کِتاب چھِ ییٚتہِ سنسکرتس منٛز کٔشیٖرِ منٛزٕے لیکھنہٕ آمٕژ تہٕ پتہٕ آو ایران اتھ فارسی ترجمہٕ کرنہٕ تہٕ پتہٕ ییٚلہِ عبداللہ ابن مقفع اتھ عربی زبٲنۍ منٛز ترجمہٕ چھُ کران، یہِ کِتاب چھِ بین الاقوٲمی شہرت حٲصِل کران۔ یہِ کِتاب چھِ کلیلہ دمنہ۔ مےٚ چھُ یہِ درسن عربی زبٲنۍ منٛز پٔرمٕژ۔ اتھ دٔلیٖل کِتابہِ منٛز چھِ سٲری کِردار حیوان، تہٕ یہِ کِتاب چھِ سیاست، پاور کوریڈورن ہٕنٛز سٲزشہٕ تہٕ پاور پالٹکسچن خرٲبین ہٕنٛز اکھ زبردست منظر نگٲری پیش کران۔ ونُن چھُ یہِ زِ سٲنۍ دٔلیٖل گر چھِ پتھ کُن تہِ واریاہ تھدِ پایِکۍ ٲسمٕتۍ۔ اچھا، پٔتمٮ۪ن 30 ؤرین منٛز یِم حالات کٔشیٖرِ وٕچھ، امِچ ترجمٲنی کٔر انگریزی زبٲنۍ منٛز آغا شاہد علیَن۔ امہِ آیہِ زِ شاہد بنیو انگریزی زبٲنۍ ہٕنٛدٮ۪ن شٲعرن منٛز اکھ بٔڑ بار میٖلہٕ کٔنۍ۔ آغا شاہدٕنۍ شٲعری دیُت واریاہن نوجوان قلم کارن وُتُش تہٕ کرفیوڈ نائٹس آیہِ لیکھنہٕ۔ کولیبریٹر ناول آیہِ لیکھنہٕ۔ The Book of Gold Leaves آیہِ لیکھنہٕ۔ شاہناز بشیرن لیچھِ شارٹ سٹوریز، ہاف مدر تہٕ ہاف مِڈوز ہِش کِتاب تہِ آیہِ، ناولہٕ آیہِ لیکھنہٕ۔ تہٕ امہِ علاوٕ آیہِ درجن واد انگریزی کِتابہٕ لیکھنہٕ۔ سٲنۍ پنڈت بٲے تہِ چھِ کٲشرِس منٛز لگاتار لیکھان تہٕ امہِ علاوٕ چھِ تِم تہِ انگریزی زبٲنۍ منٛز سرگرم۔ Our Moon Has Blood Clots لیچھ راہُل پنڈتن۔ سون کٲشُر میڈیا اگر اکہِ اندٕ واریاہ زبر چھُ تہٕ مگر بیٚکہِ اندٕ چھُ واریاہ پتھ۔ کٲشرِ زبٲنۍ منٛز چھُ کھالٕے کانٛہہ اخبار چھُ تمہِ پایُک، کھالٕے تیُتھ کانٛہہ اخبار یُس انگریزی یا باقین زبانن منٛز چھاپنہٕ یِنہٕ والٮ۪ن اخبارن سۭتۍ مقابلہٕ چھُ ہٮ۪کان کٔرِتھ۔ پرن وٲلۍ تہٕ سرکولیشن چھِ واریاہ کم۔ یہِ چھُ اکھ غور طلب مسلہٕ۔ سانٮ۪ن ادبی ژوٚکۍ درن پزِ اتھ کتھِ سام ہیوٚن۔ اچھا، کٲشُر سینما چھُ بالکل نابوٗدٕے۔ بنگالین چھُ زبردست سینما، تاملن چھُ سینما، مرٲٹھۍ سینما چھِ اکھ بٔڑ انڈسٹری، پنجٲبۍ سینما تہِ چھُ واریاہ پھانپھلیومُت۔ بالی وُڈ ہندی سینما چھُ، مگر کٲشِرۍ پروڈیوسر، ڈائریکٹر ہیٚکۍ نہٕ کٔشیٖرِ پنُن سینما دِتھ۔ سانٮ۪ن گٲلٮ۪ن تہٕ مُصیٖبتن چھُ بالی وُڈ فلماوان۔ روجا، مشن کشمیر، فنا، حیدر، تاہان تہٕ بیٚیہِ کینٛہہ واریاہ بالی وُڈ فلمہٕ چھِ کٔشیٖرِ پٮ۪ٹھ بناونہٕ آمٕژ۔ تِمن سارنٕے منٛز چھِ کٲشرٮ۪ن ہٕنٛز سٹیریوٹائپڈ ترجمٲنی کرنہٕ آمٕژ۔ یہِ چھِ اکھ سونٛچِنۍ لایق کتھ تہٕ اکھ المیہ تہِ زِ أسۍ چھِنہٕ پننٮ۪ن مُصیٖبتن تہٕ گٲلٮ۪ن جدید دُنیہکِس اکہِ طاقتور تریٖن آلہ یعنی سینما ذٔریعہٕ بیان ہٮ۪کان کٔرِتھ۔ خواتین و حضرات، یہِ مختصر منظرنامہٕ پیش کرنہٕ پتہٕ چھُس بہٕ وٕنکٮ۪ن کینٛہہ سفارشات یژھان برونٛہہ کنہِ ترٛاونہِ، یِمن پٮ۪ٹھ سانہِ ادبی انجمن، سٲنۍ ادبی پالیسی ساز تہٕ قلم کار غور و فکر ہٮ۪کن کٔرِتھ۔ گۄڈٕنۍ کتھ چھِ یہِ زِ سانٮ۪ن ادبی تنظیٖمن تہٕ انجمن پزِ باقٲعدٕ انسٹیٹیوشنل کردار ادا کرنہٕ خٲطرٕ پنُن پان موجودٕ وقتہٕ کیو تقاضو خٲطرٕ تیار کرُن۔ موجودٕ دورس منٛز یتھ ادارس نِش افیکٹو کمیونیکیشن تہٕ نالیج پروڈکشن آسہِ، تتھ چھنہٕ مارکیٹس منٛز کانٛہہ تہِ نا ہٮ۪کان کٔرِتھ۔ مُشٲعرٕ تہٕ مُختٔلِف شٲعرن ہٕنٛدۍ دۄہ مناوٕنۍ گٔے ٹھیٖک، مگر یِمو رِوایتو کامیو نِش برونٛہہ پٔکِتھ پزِ سانٮ۪ن ادبی تنظیٖمن کثیر اللسانی ترجمہٕ کٲری پٮ۪ٹھ اولین فرصتس منٛز کٲم شروٗع کرٕنۍ۔ کٲشُر ادب گژھِ انگریزیَس منٛز تہٕ دُنیہٕکۍ بیٚیہِ ادب گژھن کٲشرِس منٛز ترجمہٕ یِنہٕ کرنہٕ۔ یِمہٕ کامہِ ہٮ۪کو نہٕ أسۍ توٚتام مؤثر طریٖقہٕ سان کٔرِتھ، یوٚتام نہٕ اتھ معاملس منٛز مُختٔلِف انسٹیٹیوشنن سۭتۍ کولیبریشن کرنہٕ یی۔ مُختٔلِف یونیورسٹین ہٕنٛدٮ۪ن مُختٔلِف ڈپارٹمنٹن سۭتۍ اگر کولیبریشن کٔرِتھ سانہِ ادبی انجمن فیلوشپس دِن، تِم ہٮ۪کناون واریاہ بجہِ بجہِ علمی تحقیق زبان تہٕ ادبہٕ حوالہٕ کرنٲیِتھ، بلکہِ امہِ علاوٕ ہٮ۪کن سماجیات، فلسفہٕ، تاریخ، سیاسیات تہٕ لسانیات ہِوٮ۪ن شعبن سۭتۍ اتھواس کٔرِتھ کٲشرِس ادبس تہٕ ثقافتس اکھ نٔو تحقیقی دُنیا دِتھ۔ انٹر ڈسپلنری تحقیق چھِ سانہِ وقتٕچ اہم ضروٗرت۔ کٲشُر پرن وول گژھِ دُنیہکٮ۪ن بیٚین ادبن تہٕ علوٗمن سۭتۍ واقفیت تھاوُن۔ نِو ایجوکیشن پالیسی یُس حال حالٕے منظر عامس پٮ۪ٹھ آے، اتھ منٛز چھُ خاص طور پر اتھ کتھِ پٮ۪ٹھ زور دِنہٕ آمُت۔ اسہِ پزِ وقتُک یہِ تقاضہٕ سمجھُن تہٕ ادبی انجمنن اکھ انسٹیٹیوشنل شکل دِنۍ۔ پروفیسر محی الدین حاجنی صٲبن اوس یِہوٚے اکھ بوٚڑ کارنامہٕ زِ سُہ اوس کالجہِ پٮ۪ٹھ واپس گرٕ وٲتِتھ حلقۂ ادبس پٮ۪ٹھ یونیورسٹی لیولہِ ہٕنٛز سونچ اختیار کٔرِتھ کٲشرِس ادبس، ثقافتس تہٕ زبٲنۍ ہٕنٛدٮ۪ن مُختٔلِف انہارن پٮ۪ٹھ تحقیٖق کران تہٕ کرناوان۔ خواتین و حضرات، جدید ٹیکنالوجی چھُ دُنیاہُک منظرنامے بدلیومُت۔ از کل چھِ دُنیاہٕچ کانٛہہ تہِ کِتاب کُنہِ تہِ زبٲنۍ منٛز گوگل صٲبس نِش بآسٲنی حٲصِل ہٮ۪کان کٔرِتھ۔ 12 ؤری برونٛہہ یِمن انگریزی، عربی، فارسی کِتابن ہٕنٛدۍ ناوٕے یوت ٲسۍ مےٚ بوٗزمٕتۍ، از چھُس بہٕ تِم بآسٲنی PDF صوٗرتس منٛز ہٮ۪کان حٲصِل کٔرِتھ۔ واریاہ کالہٕ پٮ۪ٹھ ووت مےٚ یہِ سونٛچان کہِ کیٛاہ کٲشرٮ۪ن کِتابن ہٕنٛز ڈیجیٹل لائبریری چھا تیار گٔمٕژ؟ واریاہ پھِرِ کٔر مےٚ یہِ سرچ، مگر مےٚ گوٚو نہٕ یُتھ کانٛہہ تہِ ڈیجیٹل سورس نظرِ۔ سانہِ ادبی تنظیٖم تہٕ انجمن اگر اتھ کامہِ منٛز اتھواس اکھ أکِس سۭتۍ کرن، یہِ کٲم ہیٚکہِ بآسٲنی گٔژھِتھ۔ اگر اکھ ادبی انجمن صرف 10 کٲشرِ کِتاب ڈیجیٹائز کرِ، تہٕ یِتھ کٔنۍ تمام یِم اسہِ ہتہٕ واد کٲشرِ ادبی انجمن کٔشیٖرِ منٛز موجوٗد چھِ، ہٮ۪کن تِم أکسٕے ؤرۍیَس منٛز سورُے کٲشُر ادب ڈیجیٹائز کٔرِتھ۔ اَمہِ سۭتۍ روزِ سون ادب دُنیاہَس منٛز ہر جایہِ محفوٗظ تہٕ دُنیاہکِس کُنہِ تہِ کوٗنَس منٛز تحقیٖق کرن وٲلۍ ہٮ۪کن یِتھ کٔنۍ بآسٲنی مٹیریل حٲصِل کٔرِتھ کٲشرِس پٮ۪ٹھ اکھ مثٲلی تحقیٖق کٔرِتھ۔ یِم چیٖز تہٕ اقدام چھِ أزکِس دورس منٛز واریاہ اہم۔ پروفیسر حاجنی صٲبن اوس شاید واریاہ برونٛہہ زٲنمٕژ تہٕ سمجھمٕژ۔ تِمو یُس انٹلیکچوئل کردار کٲشرِس پننیو کامیو سۭتۍ دِنٕچ کوٗشش کٔر، مےٚ باسان تَمیُک اکھ بوٚڑ مقصد اوس یہِ زِ کٲشرٮ۪ن ہٕنٛدِس ذہنس منٛز یُس انفیریارٹی کمپلیکس تہٕ ڈِپینڈنس کمپلیکس پٲدٕ گوٚمُت چھُ، یہِ گوٚژھ ماجہِ زیوِ کُن واپس رجوع کٔرِتھ ختم گژھُن۔ حاجنی صٲبن تہٕ تٔمۍ سٕنٛدیو دوستو، یِمن منٛز مشعل سلطان پوری صٲب، احسن صٲب، بیٚیہِ تہِ واریاہ بُزرگ ٲسۍ، تہٕ تِمو ساروٕے کٔرۍ تِم سیمپلز، ریسرچ سیمپلز تہٕ پروٹوٹائپس پٲدٕ، تاکہِ باقٕے قلمکارن ہٕنٛز تربیت کٔرِتھ اَنن تِم کٲشرِس ادبس منٛز، ادبس أکِس نَیہِ لیولہِ پٮ۪ٹھ۔ یِتھَے کٔنۍ چھُ مےٚ واریاہ کال برونٛہہ یہِ آیڈیا اَکہِ دۄہ حلقۂ ادبہٕ کِس پروگرامس منٛز عرض کوٚرمُت زِ أزکِس دورس منٛز چھِ ییٚمہِ کتھِ ہٕنٛز ضروٗرت زِ أسۍ کرہو انٹرنیشنل پبلکیشن ہاوسن سۭتۍ اشتراک، تہٕ یِتھ کٔنۍ کرہن تِم سانٮ۪ن کٲشرٮ۪ن شٲعرن، ناولسٹن، شارٹ سٹوری رائٹرن وغیرہ پبلش، بلکہِ وارٕ وارٕ ہٮ۪کن تِم پتہٕ یِمن ہٕنٛز انگریزی ترجمہٕ کٲری تہِ فاینانس کٔرِتھ۔ اَمہِ خٲطرٕ چھِ تھوڑا بہت لابینگ کرٕنۍ تہٕ اتھ چھنہٕ بظٲہر کانٛہہ تہِ فاینانشل امپلیکیشن۔ افریقہس منٛز روٗد یہِ تجرُبہٕ کامیاب۔ مےٚ چھِ وۄمید تہِ ییٚتہِ تہِ ہیٚکہِ یہِ تجرُبہٕ کامیاب روٗزِتھ۔ اچھا، وۄنۍ کرٕ بہٕ یہِ عرض زِ کُنہِ قومُک تہذیٖب تہٕ تمدُن چھُنہٕ اَمہِ قومٕچ شٲعری، گٮ۪وُن، ڈانس یا پینٹنگٕے یٲژ آسان کینٛہہ۔ کلچر چھُ اَمہِ ورٲے واریاہ کینٛہہ۔ کلچر چھُ سون میڈیا تہِ، سینما تہِ، مذہبی عبادات تہٕ رسومات تہِ، سیاست تہٕ معاشرت تہِ، یا اگر بہٕ یہِ ونہٕ تہٕ شاید گژھِ نہٕ غلط، سون کُلہم اندازِ زندگی چھُ سون کلچر تہٕ سون ادب چھُ اَمیُک اکھ حساس ذریعہ اظہار۔ مثال کے طور پر، یورپُک کلچر ہٮ۪کو نہٕ توٚتام ڈِفاین کٔرِتھٕے، یوٚتام نہٕ تِہُنٛد ساینس تہٕ مذہب تہِ یی اتھ منٛز ڈسکس کرنہٕ۔ کلچر چھُ قومن ہُنٛد ماضی تہٕ حال اتھواس کٔرِتھ مستقبل بناونُک سامان۔ وۄنۍ یِمہٕ بہٕ واپس حٲجن۔ سانہِ یتھ سرزمین پٮ۪ٹھ چھُ کٲشرِ ادبُک اکھ بوٚڑ مینار دفن۔ میون مُراد چھُ وہاب پرے حاجنی، یُس پروفیسر محی الدین حاجنی صٲبن اگر دریافت آسہِ ہے نہٕ کوٚرمُت، از آسہِ ہے شاید سُہ مٔشۍ گوٚمُت۔ وہاب صٲبن چھِ زٕ جلدٕ دیوان لیچھمٕژ، یُس پروفیسر صٲبن ترتیب دِتھ شایع کرنٲو۔ وہاب صٲبن چھِ ژور جلدٕ شاہنامہ فردوسیٕکۍ کٲشرِس منٛز منظوٗم ترجمہٕ کوٚرمُت تہٕ سۭتۍ چھُنس خلافت نامہٕ بطورِ تنقیٖد لیچھمٕژ۔ یہِ کارِ خیر تہِ دیُت پروفیسر حاجنی صٲبن ثناء اللہ نیاز صٲبس تہٕ جناب تسکین صٲبس سۭتۍ کولابریٹ کٔرِتھ، اتھواس کٔرِتھ انجام۔ وہاب صٲبٕنۍ یِم کارنامہٕ وُنہِ تہِ رٲوِس تل چھُ، تِمن منٛز چھُ درویشی ترٛےٚ جلد، سلطٲنی ژور جلد، سٲلاب نام، اکبر نام، تٔمۍ سُنٛد روزنام وغیرہ بیٚیہِ تہِ کینٛہہ کِتاب۔ بہٕ چھُس ییٚمہِ موقعُک فٲیدٕ تُلِتھ حلقہٕ ادب سوناواری کٮ۪ن ذِمہٕ دارن گُزٲرِش کران زِ اولین فرصتس منٛز کرن تِم پروجیکٹ وہاب بیٚیہِ نَیہِ سرٕ شروٗع، تہٕ تٔمۍ سٕنٛز تِم کِتابہٕ کڑن ننہِ، یِم وُنہِ تہِ رٲوِس تل چھِ، مثلاً درویشی، سلطٲنی تہٕ اکبر نامہٕ۔ یِمن ترٛٮ۪ن کِتابن پبلش کرنس منٛز، شایع کرنس منٛز یہِ کینٛژھا تہِ خرچہٕ لگہِ، سُہ چھُس بہٕ ذٲتی طور حلقہٕ ادبس آفر کران۔ باقٕے وسلام، شُکریہ۔ ایوانِ صدارتس منٛز تشریف فرما جناب رفیق مسعودی صٲب، أزِکۍ خاص مقرر ڈاکٹر امین فیاض تہٕ حلقہٕ ادب سوناواری ہٕنٛدۍ تمام عہدیدار تہٕ أزکِس یتھ پروگرامس منٛز شٲمِل خواتین و حضرات، السلام علیکم ورحمۃ اللہ وبرکاتہ۔ موجودٕ حالاتن منٛز کانٛہہ تہِ پروگرام منعقد کرُن چھُ مُشکِل، مگر مُشکِلاتو باوجوٗد چھُ حلقہٕ ادب مُسلسل جاندار تہٕ شاندار آن لاین تقریٖبن ہُنٛد سنز کران۔ أزِچ یہِ تقریٖب چھِ اہم، اکھ امہِ موٗجوٗب یہِ زِ تقریٖب چھِ بہلہِ پایہِ کٲشرِس ادیٖب جناب مشعل سلطان پوٗری مرحوٗم سٕنٛدِس ناوس سۭتۍ منسوٗب، تہٕ دوٚیِم وجہ چھُ یہِ زِ یتھ موضوعس پٮ۪ٹھ از ڈاکٹر امین صٲبن تقریر کوٚر، چھُ سٮ۪ٹھاہ اہم موضوع۔ اتھ موضوعس چھُ سانٮ۪ن سمٲجی معاملاتن سۭتۍ سیٚدِ سیوٚد واٹھ۔ حالات چھِ واریاہ ابتر۔ خواتین و حضرات، حلقہ ادب سوناواری ہٕنٛدِس یتھ official what's app group pages پٮ۪ٹھ چھُ تُہُنٛد استقبال۔ استقبال کوٚر جناب شاکر شفیع صٲبن گۄڈٕنیتھٕے پننِس کی نوٹ ایڈریسس منٛز، یُس مدلل تہِ اوس۔ تِمو کوٚر احاطہٕ کہِ کِتھ کٔنۍ روٗز حلقہ ادب سوناواری حاجن پٔتمِس یتھ کووِڈ کِس زمانس منٛز تہِ، یا یِم 307 پتہٕ یِم حالات ییٚتہِ سپٕدۍ، تتھ منٛز روٗز تِم متحرک تہٕ فعال۔ اتھ چھِنہٕ سرٹیفکیٹ ہٕنٛز کٕہٕنۍ ضروٗرت، تِکیازِ حلقہ ادب سوناواری چھُ پٔزۍ پٲٹھۍ اکھ فعال تہٕ متحرک تنظیٖم۔ نہ کہِ صرف تنظیٖمٕے، بلکہِ چھُ اکھ تواریٖخ، اکھ ہسٹری، اکھ، you know, you call it a literary movement، چھِ تاریٖخ، تحریٖک چھِ اکھ۔ تہٕ آز یِم سٲنۍ یِم ڈاکٹر امین فیاض صٲبن، یِم یونیورسٹی آف کشمیر کِس نارتھ کیمپسس منٛز فیکلٹی ممبر چھِ، زبٲنۍ، سماج، تہذیٖبی، ثقافتی قدرٕ تہٕ زبٲنۍ ہٕنٛدِ حوالہٕ یہِ لیکچر کوٚر، یُس پننِس پانس منٛز اکھ سٮ۪ٹھاہ بوٚڑ چیٖز چھُ، تِکیازِ یہِ چھُ أکِس تِتھِس شخصہٕ سٕنٛدِ حوالہٕ لیکچر یِوان دِنہٕ، یُس ادبی مرکز کمراز کُنہِ کُنہٕ پٮ۪ٹھٕ وُنہِ ساتھ روٗز پٔتمٮ۪ن تِہنٛدِس انتقالس تام۔ جناب محمد رمضان بٹ، پروفیسر محمد رمضان بٹ المعروف مشعل سلطان پوری صٲب، میٲنۍ وۄستاد روٗزمٕتۍ سوپور کالجس منٛز۔ حالانکہ اردو اوس نہٕ مےٚ سبجیکٹ کینٛہہ، مگر أمِس شخصس منٛز اوس کیٛاہ تام کہِ بہٕ اوسُس ہِندی سبجیکٹ پران تہٕ پتہٕ اوسُس دوٚیمِس سیکشنس منٛز اردو کلاسس منٛز تہِ یِہِنٛدِ نِش بیٚہوان۔ تِمن اوس اَکُے چیٖز تَگان، سُہ گوٚو محبت کَرُن۔ اس لیے اگر حلقہ ادب سوناوارٮ۪ن آزٕ مشعل میموریل لیکچر سیریز شروع کٔر، مےٚ گوٚو نہٕ تعجب کینٛہہ، تِکیازِ حلقہ ادب سوناواریَس منٛز یِم تہِ صاحب روٗدۍمٕتۍ چھِ، پروفیسر محی الدین حاجنی صٲبنہِ پٮ۪ٹھٕ ڈاکٹر عزیز حاجنی صٲبَس تام، یا وۄنۍ جناب ثناء اللہ نیاز صٲب چھُ، یا یِم حظ شیخ صٲب چھُ، مجازی صٲب چھُ، شاکر صٲب چھُ، احد صٲب حاجنی چھِ، تِم چھِ سٮ۪ٹھاہ کلوز روٗزمٕتۍ مشعل سلطان پوری صٲبَس۔ اگر ملال گژھِ نہٕ کینٛہہ، غلط لگہِ نہٕ کینٛہہ، یہِ چھُ اکھ حق ادائیگی۔ تہٕ حق ادائیگی یُس یِتھ کٔنۍ تۄہہِ کٔرٕو، اس میں سلام۔ پروفیسر مشعل سلطان پوری صٲب ٲسۍ اردوٗوٕکۍ سکالر، مگر کٲشرِس سۭتۍ، پننہِ ماجہِ زیوِ سۭتۍ اوسُکھ محبت۔ تہٕ بہٕ چھُس حٲران گژھان کہِ سُہ شخص، ییٚمۍ ادبی مرکز کمرازٕکۍ ییٚمہِ ساتہٕ کٕن پیٚیہِ 71 منٛز یا 77، 71 منٛز، تہٕ 72 پٮ۪ٹھٕ 1986 تام روٗز 22 ؤرین لگاتار سُہ، یہِ حظ یہِ، 86 تام روٗز سُہ 8 ؤرین گۄڈٕنیُک سیکریٹری۔ تَمہِ پتہٕ 86 پٮ۪ٹھٕ روٗدۍ تِم 22 ؤرین لگاتار صدر ادبی مرکز کمرازٕکۍ۔ تۄہہِ چھُ پتہ کہِ ادبی مرکز کمرازس منٛز چھُ باضٲبطہٕ الیکشن سپدان، اکھ ڈیموکریٹک پروسیس سپدان، 3 3 وٕہٕرۍ چھِ الیکشن سپدان۔ تَمہِ مطلب گوٚو، ییٚلہِ تِم 22 روٗدۍ، گوٚو 8 یا 24، تِم آسن ٲٹھ الیکشن لٔڑمٕتۍ۔ یہ معمولی بات نہیں ہے، یہ بہت بڑی بات ہے۔ پتہٕ ادبی مرکز باڑو وسیع کرنس منٛز، امیُک کینواس زیوٗٹھ نِنس منٛز تِمو یُس رول کوٚر، سُہ چھُنہٕ مےٚ وننٕچ ضروٗرت تہٕ نہ چھُ تۄہہِ بوزنٕچ ضروٗرت، تِکیازِ تہِ چھُ سارنٕے اَسہِ پَے۔ ادبی مرکز کمراز یہِ وٕنکیٚنس چھِ، یا ادبی مرکز کمراز یہِ وٕنکیٚنس یہِ پتھ کُن ٲس، سُہ چھُ سارنٕے اَسہِ پتہ۔ بہرحال، جناب امین فیاض صٲبن یِتھ کٔنۍ احاطہٕ کوٚر یِمن سارنٕے ایریاہن ہُنٛد کہِ یُس سٲنۍ سمٲجی، تہذیٖبی، ثقافتی قدرٕ، اَمیُک کیٛاہ ریلیونس چھُ تہٕ اَمیُک کیٛاہ ریلیشن چھُ with our language, mother tongue, that is Kashmiri. And I am happy کہِ یِمو بوٗل، اِلسٹریٹِو ٹاک ٲس یِہٕنٛز، اِلسٹریٹِو اوس، یِمو کٔر دٔلیٖلو سۭتۍ، مِثالو سۭتۍ پَنُن پوینٹ آف وِو ترٛوو برونٛٹھ کُن۔ چوٗنٛکہِ شاکر شفیع صٲبَن اوس گۄڈٕنیتھٕے پنٛنِس کی نوٹ ایڈریسَس منٛز تِم ایریاز واک کٔرمٕتۍ، یِمَن ایریاہَن تحت یہِ لیکچر سیٖریٖز شروٗع آمٕژ چھِ کرنہٕ۔ تہٕ میانہِ خٲطرٕ چھِ یہِ سعادت تہِ، تِکیازِ جناب پروفیسر مشعل سلطان پوری صٲب ٲسۍ مےٚ سٮ۪ٹھاہ محب وۄستاد روٗدمٕتۍ سوپور کالجس منٛز۔ اکھ عجیٖب محبت اوس، تہِ توٚر نہٕ فِکرے مےٚ زانٛہہ تہٕ وجہ کیٛاہ اوس تتھ۔ بیٚیہِ، تۄہہِ چھُ پتہٕے، زمانہٕ چھُ پلٹہٕ کھٮ۪وان۔ اسہِ نَوِ پُیہِ یُس چھُ، أسۍ چھِنہٕ وۄنۍ نٔو پُے کینٛہہ، أسۍ چھِ وۄنۍ سیکنڈ جنریشن۔ اسہِ چھُنہٕ تگان محبت کرُن یا محبتُک اظہار کرُن یا پتہٕ سُہ ہولڈ کرُن۔ برونٛٹھ کنہِ ٲس سلامہ کٔر، درٛاو ہوکُن خۄدایَس حوالہٕ۔ یُس ماڈرن جنریشن چھِ، تِمن چھُنہٕ بالکلٕے تگان۔ مگر یُس یہِ مشعل صٲبٕنۍ جنریشن چھِ، پروفیسر بچا صٲبٕنۍ، پروفیسر غنی صٲبٕنۍ، پروفیسر رفیع الدین بخاری صٲبٕنۍ، پروفیسر رشید صٲبٕنۍ، وانگنو صٲبٕنۍ، انم صٲبٕنۍ، یِم ٲسۍ سوپور کالجس منٛز تھٔنۍ۔ پروفیسر ایس ایم ایس اندرابی صٲب، پروفیسر حبیب اللہ وانی صٲب، پروفیسر مظفر وار صٲب، یِم ٲسۍ تِتھۍ تھٔنۍ کہِ یِم ٲسۍ پتہٕ رِلیشن برقرار تھاوان۔ مےٚ چھُ وارٕ یاد کہِ پروفیسر مشعل سلطان پوری ییٚلہِ ادبی مرکز کمرازٕکۍ جنرل کونسل ممبر روٗدۍ، جنرل کونسلس منٛز چھِ آسان 150 ممبر۔ چوٗنٛکہِ یہِ چھُ اکھ جمہوٗری سیٹ اپ اکھ، اتھ منٛز چھُ یُس کالہٕ آسہِ بنیومُت ممبر، یُس 50 وُہُر ممبر آسہِ، تتھ أمِس چھَنہٕ فرقٕے آسان۔ یہِ چھُ جمہوٗریتُک اکھ تقاضا آسان۔ تہٕ پتہٕ ٲسۍ یِم آسان شام 5 دۄہ 6 دۄہ ٲسۍ فون کران۔ یہِ اوس یِہُنٛد اکھ محبت۔ تہٕ ییٚمہِ ساتہٕ آز یتھ لیکچرس منٛز، مشعل میموریل لیکچرس منٛز پروفیسر امین فیاض صٲبن یِتھ کٔنۍ یِم سارنٕے ہُنٛد احاطہٕ کوٚر کہِ یُس سون بُنیٲدی تہذیٖبی، ثقافتی، مذہبی سرمایہِ چھُ یا مذہبی قدرٕ چھِ، تِمن کِتھ کٔنۍ چھُ relevance or relations with Kashmiri language as a whole. It was wonderful. چوٗنٛکہِ بہٕ چھُس نہٕ کانٛہہ عٲلِم، بہٕ چھُس نہٕ کانٛہہ محقق، تہٕ میون مطالعہ چھُ سٮ۪ٹھاہ کم، سٮ۪ٹھاہ محدوٗد۔ تہٕ میانہِ خٲطرٕ ٲس یہِ لیکچر کٲفی جانکٲری سان، کٲفی مُدلل تہٕ کٲفی انفارمیٹِو۔ یِم تہِ یَتھ گروپَس منٛز وٕنکیٚنَس موٗجوٗد، وٕنکیٚنَس اَتھ بوزان ٲسۍ، یِمو یہِ لیکچر بوٗز، مےٚ چھُ وۄمید کہِ تِمن آسہِ واریاہ، واریاہ، واریاہ اَتھ منٛز حٲصِل سپُدمُت۔ تہٕ خاص کر نوجوان محققن، سٹوڈنٹن، طالب علمن، یِم کٲشرِ زبانہِ ہٕنٛدِ حوالہٕ محبت تھاوان چھِ، لٲگۍ وٲگۍ چھِ تھاوان، تِمن تہِ آسہِ واریاہ کینٛہہ اَتھ منٛز میوٗلمُت۔ بہٕ چھُس حلقہ ادب سوناواری ہُنٛد، اَمہِ کٮ۪ن منتظمیٖنن ہُنٛد، اَمہِ کِس صدر صٲبُن، سیکرٹری صٲبُن تہٕ باقٕے ایگزیکٹِو شُکر گُزار کہِ تِمو بنوو مےٚ ہیوٗ ناچیٖز، تھوٚوُکھ ایوانِ صدارتس منٛز، حالانکہِ مےٚ چھُ پننہِ قدُک تہٕ پننہِ کمتری ہُنٛد احساس، تہٕ مگر چوٗنٛکہِ یہِ دستار آو گنٛڈنہٕ۔ تہٕ وۄنۍ چھِ اَتھ دستارَس پٮ۪وان پَتہٕ رٲچھ کَرٕنۍ، اَتھ دستارَس چھِ پٮ۪وان پَتہٕ تھَپھ کَرٕنۍ۔ شُکریہ۔ السلام علیکم۔ بہٕ چھُس جنابِ ڈاکٹر رفیق مسعودی صٲبُن، ڈاکٹر امیٖن فیاض صٲبُن تہٕ تِمن تمام صاحبن ہُنٛد شُکر گُزار، یِمو آن لاین اَسہِ سۭتۍ جُڑِتھ یہِ تقریٖب کامیاب کٔر۔ ییٚتٮ۪تھ سیٚدن یژھٕ بہٕ یہِ کتھ ونٕنۍ زِ یہِ تقریٖب ٲس سوپور ڈگری کالجس منٛز منعقد کرٕنۍ، مگر ناموٲفِق حالاتو کِنۍ ہیٚکۍ نہٕ أسۍ تہِ کٔرِتھ کینٛہہ تہٕ تمہِ بدلہٕ آو یہِ پروگرام آن لاین ترتیٖب دِنہٕ۔ تہٕ باقٕے چھُس بہٕ تمام صاحبن ہُنٛد بیٚیہِ اَکہِ پھِرِ شُکریہ ادا کران، یِمو یہِ تقریٖب کامیاب بنٲو شرکت کٔرِتھ۔